टाठ्यो बचो अस्सलाम वालेकुम व रहमतुल्लाहि व बरकातुहु। सेवन तो बच परान कोशर कांबल तो अस पोर एमुक अड़ाना आज पारो इस ब्रह कुन तो खुलियो पानी किताब सफाई नंबर 500 तो आज ऐसे कामल बीमारी हिंद दर्ज पारे कि अत कत कसम अत कत दर्ज तो तेल करो शुरू खोलो पनी किताब तो थो नजर। जावेद अहमद सर एम बीमारी हिंद बोन बोन दर्ज कम मास्टर जी बोजू स गडनिकस दर्जस वनान हेपाटाइटिस ए ये बेमार छ आके निकी जरासीम सत लगान आख एक सुंद मुड़मुत छोट खन सत मैदान नेरन पत अत बुथ वार पट न छलन सत गंद तो पाकवान आब चन ये बीमार नवान तो फैलान ते। मखन लाल सर एम बीमार हंज अलामत ते वन तो ऐसे मास्टर जी के अलामत वन में गोड़े तो आते गसी याद थाउन एम बीमार हंज अलामत तप खसन मल कम सपदन द्रोख यन यड़ दूद लकट पेशाब लिद्रिवन हू ग तो अच्छन जर्दी फेर। सजाद अहमद जनाब एम बीमार हों दोयम दर्ज कुछ टाटो बचो तो बोजो उस कांबल अत बोन बोन दर्ज तो उस गोड़ दर्ज अत वनान हेपाटाइटिस ए तो गोबरो उस बीमार यह अके निक जरासीम सत लगान ये अक सुंद मुड़मुत छोट खमो या ये लैटरन नेरो मैदान नेरो एम पत वापस यमो पत वार पट अत बुत छलो ने गंद तो पाकवान आब चन सीमार नवान तो फैलान तो गोबरो अस एहतियात कर पज नुंद मोट मोट छोट खन ये नबर आसो नेरान लैटरन आसो नेरान तम पसो तौर अत बुत असल पट छलान तो बे आसो ना ग्रकवान त्रेश चवान तेल हेको एम बीमार नश महफूज रूज। टाटो बचो अगर कंस खुदा रचिन बीमार आमस मज कम अलामत आसान गोबर थावन याद यमिस तो इंसानस तप खस मल आसस कम द्रोक आसनस यवान यड़ आस दूद लकुट पेशाब आस लिदुर तो अच्छन ते आस लिदरेर तेल गज जानुन एमिस इंसानस छ हेपाटाइटिस ए। वो पारोस एमुक दोयम दर्ज सजाद अहमद जनाब एम बीमार हों दोयम दर्ज कुछ छ मास्टर जी अत वनान हेपाटाइटिस बी ये कांबल अक जरासीम सत जा शुन पन्न लाग लद माजन नश तो बड़े शुन खून भरन के जरिए लाग लाग लद इंजेक्शन सिसने सत या बदन किस कुन हिस्स नक्श खन सत लरित हेकान अगर ये बीमार
واریاہس کالس روزِ کرٛہن مازس ہیٚکہِ کینسر تہِ گٔژھِتھ. جاوید احمد، امہِ بیمارِ نِش کِتھ کٔنۍ ہیٚکو بٔچِتھ؟ ماسٹر جی، ژیٚتس گژھِ تھاوُن زِ صفٲیی، پٲکیٖزگی تہٕ شۄژر چھُ پرٛٮ۪تھ کُنہِ بیمارِ ہُنٛد روٚٹ. وۄنۍ گوٚو امہِ بیمارِ نِش بچنُک بہتریٖن طٔریٖقہٕ چھِ امِکۍ انجکشن کرناوٕنۍ. کم وٲنٛسہِ ہٕنٛدٮ۪ن شُرٮ۪ن گژھن برٛونٛٹھٕے یِم انجکشن کرناوٕنۍ. گۄڈنیُک انجکشن چھُ شُرِس زٮ۪نہٕ وِزے یِوان دِنہٕ، دوٚیِم گژھِ دۄن رٮ۪تن منٛز یُن دِنہٕ تہٕ ترٛیٚیِم گژھِ شٮ۪ن رٮ۪تن ہٕنٛز وٲنٛسہِ منٛز دِنہٕ یُن. یِم انجکشن چھِ پرٛٮ۪تھ جایہِ دٔستیاب. بیمارس پزِ پوٗرٕ پٲٹھۍ علاج تہٕ پرہیز جٲری تھاوُن، ڈاکٹر صٲبس نِش گٔژھِتھ مشور کرُن تہٕ لیبارٹری منٛز ٹیسٹ کرناوُن. ہمیشہٕ گژھِ ترٛیش گرٛٮ۪کنٲوِتھ چیٚنۍ. ٹاٹو بچو، یُس اسہِ دوٚیِم درجہٕ پوٚر، یاد گژھِ تھاوُن اتھ چھِ ونان ہیپٹایٹس بی، اور یُس زن یہِ کامبل چھُ یہِ چھُ اکہِ جراثیٖم سۭتۍ یُس زاہ شُرٮ۪ن پننٮ۪ن لاگ لد ماجن نِش تہِ تہٕ بڑٮ۪ن شُرٮ۪ن خوٗن برنہٕ کہِ ذٔریعہٕ لاگ لد انجکشن سٕژنو سۭتۍ یا بدنہٕ کِس کُنہِ حِصس نقشہٕ کھننہٕ سۭتۍ چھِ لٲرِتھ ہیٚکان. یعنی ٹاٹو بچو، اللہ تعالیٰ رٔچھِن، اگر ماجہِ آسہِ ہیپٹایٹس بی، پتہٕ یُس تٔمِس بچہٕ چھُ آسان، ییٚلہِ سُہ بچہٕ زیٚوان چھُ، أمِس بچس ہیٚکہِ یہِ بیمٲرۍ گٔژھِتھ. یِتھٕے پٲٹھۍ چھِ أسۍ کُنہِ ساتہٕ یِم بٔڑۍ شُرۍ چھِ آسان، اور اوس کُنہِ ساتہٕ سُہ انجکشن کران تہٕ یتھ انجکشنس یا سُہ یُس لاگ لد آسہِ، یا آسہِ نہٕ اسہِ گرٛکنومُت کینٛہہ، یا آسہِ سُہ سِریٖج ییٚمِس یۄس أکِس انجکشن آسہِ کوٚرمُت، اور امی سِریٖج سۭتۍ کرو پتہٕ بیٚکِس انجکشن، تہٕ امہِ سۭتۍ ہیٚکہِ یہِ أکِس پٮ۪ٹھ بیٚکِس لٲرِتھ. تہٕ یِتھٕے پٲٹھۍ چھِ تُہۍ وٕچھان کہِ واریاہ انسان چھُ نۄمن نرٮ۪ن پٮ۪ٹھ نقشہٕ بناوان، پنٕنۍ ناو لیکھان، سُہ چھُ یِوان سٕژنہِ سۭتۍ لیکھنہٕ. اگر یہِ سٕژن تٔمِس انسانس پٮ۪ٹھ استعمال ٲس گٔمٕژ ییٚمِس ہیپٹایٹس بی آسہِ، تیٚلہِ ہیٚکہِ أمِس انسانس تہِ یہِ بیمٲرۍ لٲرِتھ. تہٕ لہذا اللہ تعالیٰ رٔچھِن، یُس یہِ ہیپٹایٹس بی چھُ ٹاٹو گوٚبرِو، اگر یہِ واریاہس کالس روزِ، تیٚلہِ ہیٚکہِ یہِ کرٛہن ماز خراب کٔرِتھ، اور اتھ کرٛہن مازس چھُ کینسر گژھان تہٕ یہِ انسان چھُ ہیٚکان پتہٕ مٔرِتھ. وۄنۍ چھُ سوال گوٚبرِو، کھۄژُن چھنہٕ کینٛہہ، تِکیازِ یُس تہِ کانٛہہ بیمٲرۍ چھِ، یہِ چھِ سانہِ لاپروٲیی سۭتۍ گژھان. لہذا اگر أسۍ احتیاط کرو، تیٚلہِ ہیٚکو أسۍ یِمو بیماریو نِش یا سُہ بٔچِتھ. احتیاط چھُ کرُن گۄڈنٮ۪تھ کہِ اسہِ چھِ صفٲیی تھاوٕنۍ. ٹاٹو گوٚبرِ، أسۍ چھِ مُسلمان، اور مُسلمانس چھُ پیٚوان دۄہس پانٛژھ بُتھ اتھٕ بُتھ چھلٕنۍ، پانٛژِ پھِرِ نٮ۪ماز پرٕنۍ، اور یہِ چھُ بالکل اکھ صفٲیی ہُنٛد اکھ حِصہٕ اکھ. یہِ چھُ پانٛژن وقتن پنٕنۍ اتھٕ، پنُن بُتھ، پنٕنۍ کھۄر چھلان. اور اگر یہِ ہمیشہٕ روزِ کران، تہٕ یہِ ہیٚکہِ امہِ بیمارِ نِش صاف تہٕ یا سُہ صاف روٗزِتھ، امہِ بیمارِ نِش ہیٚکہِ یہِ دوٗر روٗزِتھ. یِتھٕے پٲٹھۍ چھِ پٲکیٖزگی تھاوٕنۍ. پٲکیٖزگی مطلب گوٚو انسانس پزِ ہمیشہٕ پاک تہٕ صاف غذا کھیٚون، یعنی گندٕ غذا چھنہٕ کھیٚون کینٛہہ، یا سُہ غذا چھنہٕ کھیٚون کینٛہہ یُس گندٕ آسہِ. یعنی تُہۍ چھِو عام وٕچھان دُکانو پیٚٹھۍ تِم چیٖز یِم یَلَے چھِ آسان، سب مثلاً ہیٚنٛدٕ وَنٛد چھُ آسان، خربوٗز چھُ آسان، یِتھٕے پٲٹھۍ چھِ یا سُہ مُختٔلِف چیٖز دُکانو پیٚٹھۍ آسان، یِمن پٮ۪ٹھ چھِ مَچھِ آسان بیچھمَژٕ، اور پَتہٕ چھِ أسۍ یِہوے چیٖز اَنان تہٕ کھیٚوان، اور اَمہِ سۭتۍ چھِ یِمن منٛز چھِ جراثیٖم آسان، یِم لۄکٕٹۍ کیٚمۍ آسان، اور یِم چھِ سٲنِس جِسمَس منٛز گژھان تہٕ پَتہٕ چھِ أسۍ بیمار گژھان. گوٚو گوٚبرِو، اَسہِ چھُ خیال تھاوُن کہِ سُہ چیٖز پَزِ نہٕ اَسہِ کھیٚون
یس کور ورے آس اگر اس ہند ون آنو یہ گھس آس کور ہیتھ اگر اس کیل آنو یہ گھس آس کور ہیتھ اگر اس خربوز یا تربوز آنو ام گھن آس کور ہیتھ پت اس گھر واتو پت تلو امیک یہ دل تھود پت ہیکو یہ کھیت یا اس کن سات ماز آنان امس اس ماز وول آسان امس آسان یہ برہ کن ام چھ اخ پردہ آسان پیٹ تھومت کی تو امو چیزو سات بیمار گسان اتھے پاس بیاہ بچن طریقہ یہ کہ اس پزن ہمیشہ یہ سا انجیکشن کریں تم انجیکشن یمو سات یہ بیمار یہ سا رکیت ہیکون یعنی یم سات یہ بچہ زیوان گورمنٹس ام سند خاطر مفت انجیکشن تھمت تو امس ہوں بروٹے ام انجیکشن کر یعنی یل یہ بچہ زیوان امس ہوں اخ انجیکشن کر پت یل یہ ترین دون رتن ہند گسان امس ہوں دم انجیکشن کر پت یہ شین رتن ہند گسان امس تریم انجیکشن یوان کر اور ام انجیکشن بالکل تمام ہیلتھ سینٹرن پہ یا سا مفت دستیاب تو اتھے پاس گوبرو ام علاوہ اس پرہیز کر اور ڈاکٹر صبس نش مشور کر تو بی اللہ تعالی رچن اگر کن سات اس ام علامز باسان تف کھسان یا پیشابس لدریر یا اچھن من لدریر تیل پز اس دستی لیبارٹری مز ٹیسٹ کرنا اور اہم چیز اس پز تریش گرکن چین ام گئی گوبرو ز ام پت تریم مکھن لال ام بیمار ہند تریم درجہ کیا ماسٹر جی یہ بیمار تک جراثیم ست لاران ات ونان ہیپٹائٹس سی بلکہ ام بیمار ہندس ژورمس درجس ہیپٹائٹس ڈی ونان تو پانچمس درجس ہیپٹائٹس ای یم سارے بیمار لاگ دار یم تک گند آب چن ست لاران بالغ انسان زنان استن یا مرد لاگ لدس ست خاندر کر ست ام بیمار ہندس ہند شکار سپدان یمن بیمارن یا بیمارن روٹ کر خاطر چھن ون کھ انجیکشن درامت جاوید احمد ماسٹر جی یل نا ون کھ انجیکشن یمن بیمارن ہند علاج خاطر بنیومت تیل کیا زن کرو اس ماسٹر جی وس گوبرا تھی کرو احتیاط گر تھو صاف اند پوک تھو صاف ہمیشہ چیو گرکن تریش ڈاکٹر صبس نش اسو مشور کران حاصل ورزش اسو کران رت اخلاق اسو ورتاوان کامبل بیمار سن سوند چھوٹ مکھیو نم اسو کاسان وونگو بیمارس ات لاگن ست یا ہوا ست چھنی بیمار لاران تو ام پتہ ات تریم یو زن درجہ تتھ ونان ہیپٹائٹس سی اور ژورمس درجس ونان ہیپٹائٹس ڈی تو پانچمس درجس ونان ہیپٹائٹس ای اور یم سارے یم تہ یم سری درجہ ات کامبل ام چھ سری اکہ جراثیم ست لاران تو ام چھ لاگ دار یعنی ام چھ اکس پیٹھ بیکس لاران تو سم سارے بیمار چھ صرف تو صرف گند آب چن ست لاران تو اس پز یا سا یمن بیمارن بیمارن روٹ کرن اگرچہ ون امن بیمارن انجیکشن چھن درامت تاحال اگر اس یا سا احتیاط کرو تیل ہیکو اس امو بیماریو نش یا سا بچت یعنی اس کیا چھ کرن اس چھ پنن گر تھاون صاف پنن اوند پوک تھاون صاف اتھے پاٹھ چھ اس گرکن تریش چین ڈاکٹر صبس نش مشور کرن ورزش کرن رت اخلاق ورتاون اتھے پاٹھ چھن اس اکھ سند چھوٹ کھیون نام چھ کاسن تو اگر اس صفائی تھاو اصل چیز تاٹھو بچو صرف تھاون صفائی اور بیس چھ گرکون تریش چین تیل ہیکو اس ام بیمار نش یا سا ہمیشہ ہمیشہ کھیلے یا سا محفوظ روزت تو اس سپود یہ لیسن مکمل تو مے پر امید کہ تہ آ لیسن سمجھ آمت
اور تھی تھو پن زوک خیال وچو ٹا گوبرو تھی آج زانان کہ آج سرس دنیا مز بیمار اخ پھلام یت کووڈ 19 ونان اور تہ پانس پتہ یہ بیمار تہ بالکل کامبل ہش بیمار فرق یچی یس زن کامبل بیمار ام سات سنس کرہن مازس پہ اثر پیوان اور یس زن کووڈ 19 بیمار ام سات سنس شوشس پہ اثر پیوان یت لنگس ونان یت پھیپڑی ونان اور گبرو یہ بالکل اکہ وائرس اکہ کم ست پھلان یت کمس ونان کووڈ کم اور یہ سات اس اللہ تعالیٰ رچن یہ اس کن یا نست کن اگر یہ سانس جسمس من ثاو اور یہ سانس یو زن شوش آسان یہ شوشس پہ اثر کران اور یت پہ کامبل یو زن کم یہ سانس کرہن مازس خراب کران اور یو زن کووڈ کم یہ سانس شوشس خراب کران شاہ کھالن والن پتہ وہ گسان ات تہ تپ کھسان ات پتہ سینس پہ دباؤ گسان اور اللہ تعالیٰ رچن اگر یہ کم زیادہ کالس پتہ ات شوشس من رود تیل ہکان شوش خراب گسیت اور یہ انسان مران اور تو شو آز زانان کہ ات علاج ساروی کھت بہترین علاج ات یا صفائی تھاون ات بت چھلن مے ووت ات اس ماشاء اللہ مسلمان اگر اس پانچن وقتن ات بت چھلو تو بہ دم تہ گارنٹی کہ اس ہیکن یہ کم اثر کرت کی اور اتھے پہ یا ماسکان لاگن تو بیس تھوڑا دور تاون تاز اگر یہ اکس لار اور یہ پتہ بیس تہ لاران تو لہذا یت پہ کامبل بیمار خاطر اس یا سا احتیاط کرن یعنی اکس نش دور روزن چھوٹ نو کھون یا سا گرکوین تریش چین ڈاکٹر سیت مشور کرن ورزش کرن اتھے پہ اگر اس یو زن وکینس سرس دنیا مز وق بیمار پھلام اگر اس ات امن چیزن یا سا پہ عمل کرو یعنی گرکوین تریش چمو صفائی تھاو دور تھاو تو ماسک لاگو اخ ٹھ کھمو نا کی تو ان شاء اللہ سا وقت آس دور یل سوری دنیا ام بیمار نش یا سا بالکل محفوظ روز اور ام بیمار نش یا سا آس وقت نزدیک یل اس ام بیمار نش یا سا محفوظ روزو تو مے پر بس پر امید ان شاء اللہ تھی بڑ بچہ سیونتھک بچہ گو بوڑ بچہ تو اگر تم کتن پہ عمل کرو ان شاء اللہ اس روزو ہمیشہ یا سا ٹھیک کیاز دپان یل زو اور تیل جہاں اور تھی زانان ٹاٹو بچو کن سات معمولی اکس تانس دود آسان سوری جسم بیمار باسان اچھ پریت کی کھران یہ دنیا تہ کھران پریت کانہہ چیز کھران تکیاز صحت چھن ٹھیک آسان کی لہذا اس پز یم صحت خیال تھاون یل صحت ٹھیک چھ تیل چھ سوری کی ٹھیک تو اچھ ون گوبرو کی لفظ اکی گوڑی کوئی لفظ چھ زو اور جہاں اور امک معنی گو یل صحت ٹھیک آئے سوری دنیا چھ رت باسان اتھے پاٹھ بیاکھ لفظ تشخیص گو کن بیمار متعلق وچھن زی کس بیمار چھ کھر کرن یعنی امو مطلب گو یم سات تھی اللہ تعالیٰ کانہہ بیمار چھ آسان پتہ چھ ڈاکٹرس نش گژھان پتہ چھ ڈاکٹر پرسان ون سا گوبریا کیا دلیل چھ اور یس زن یہ ڈاکٹر چھ یہ ام سن یہ دلیل بوزان پتہ چھ پنی جائے تشخیص کران کہ امس کس دود چھ امس کیا دوا دمو اتھے پاٹھ بیاکھ مولت مولت گو یا سا مالدار یعنی تہ پورو اس پزن نا یعنی مولد غذا آسان یا مولد کپر آسان تم پزن اس لاگن کیاز ام مل ست توے بروٹ تہ ون کہ صفائی ہند تھو خیال کیاز یل اس پلو آسان مالدار ات آس مل نمن تل آس مل ام ست ام بیمار پھولان اتھے پاٹھ علامس گو نشان یعنی اگر کانہہ بیمار آس
گۄڈٕنٮ۪تھ چھُ وٕچھُن امہِ بٮ۪مارِ ہٕنٛز نِشان کیٛاہ چھُ، یعنی اگر کٲنٛسہِ تپھ آسہِ کھسان، یِتھَے پٲٹھۍ درٛوٚکہٕ آسَن یِوان، یا سُہ خوٗن پیشابَس زردی آسہِ یا أچھَن زردی آسہِ، یِم گٔے نِشان، تیٚلہِ چھِ پانَے تَران فِکرِ اللہ تعالیٰ وٕچھَن أمِس چھُ کامبلہِ ہُنٛد اَثر۔ اور بیٛاکھ لفظ چھُ ٹاٹیو بَچو لیبارٹری، لیبارٹری گوٚو تجرُبہٕ کَرنہٕ جاے، یعنی اَتہِ چھِ ٹٮ۪سٹ یِوان کَرنہٕ، کیٛازِ یہِ چھُ پانَے ہاوان پَتہٕ لیبارٹری منٛز أمۍ سُنٛد خوٗن چھا صاف، أمۍ سُنٛد پیشاب چھا صاف، أمِس کیٛازِ چھُ لیٚدریر، تہٕ تَتھ یا سُہ جایہِ یَتَس تجرُبہٕ آسَن یِوان کَرنہٕ تَتھ چھِ وَنان لیبارٹری۔ تہٕ اِنشاء اللہ سبق سَپُد مُکمل، تہٕ صُبحس کَرو أسۍ اَمِکۍ سوال، پَنُن گژھِ تھاوُن خیال۔ مےٚ دِیِو أسۍ سۭتۍ اِجازت، اَسلامُ علیکُم۔